دوستو، أمِس لڑکہٕ سٕنٛز تہٕ کورِ ہٕنٛز کہانی بوٗزِتھ گٔژھِو تُہۍ آز بالکل حٲران۔ اور یہِ واقعہٕ کِتھ پٲٹھۍ چھُ برونٛٹھ کُن یِوان، اَتھ پتہٕ کِنۍ کیٛاہ رپورٹ چھِ۔ دراصل یُس تُہۍ لڑکہٕ تہٕ کوٗر سکرینس پٮ۪ٹھ وٕچھان چھِو، أمۍ لڑکن کوٚر سرحد پار۔ لڑکی ٲس روزان سٲنِس مُلکہِ ہندوستانس منٛز، لڑکہٕ اوس روزان پاکستانس منٛز۔ اور رپورٹ کِتھ پٲٹھۍ چھِ برونٛٹھ کُن یِوان، بوٗزِو یتھ ویڈیوس منٛز۔ مگر ٲخٕر کار أمِس لڑکس تہٕ کورِ سۭتۍ کیٛاہ گوٚو لاسٹس پٮ۪ٹھ، تہِ بوٗزِتھ گٔژھِو تُہۍ بالکل حٲران، یہِ نہٕ تۄہہِ سوٗنٛچمُتُے آسیو۔ چھُنا ووٚنمُت کٔمۍ تانٮ۪تھ، یہ عشق نہیں آسان، یہ عشق نہیں آسان، مشکل اسے پانا ہے، مشکل اسے پانا ہے، ایک آگ کا دریا ہے، ایک آگ کا دریا ہے، اور ڈوب کے جانا ہے، اور ڈوب کے جانا ہے۔ لڑکی روزن واجِنۍ ہندوستانس منٛز، لڑکہٕ روزن وول پاکستانس منٛز، امہِ پتہٕ اِلیگلی بارڈر کراس کران۔ ہاں، دراصل کیٛاہ کٲم چھِ گژھان، یہِ رپورٹ بوٗزِو اینڈس تام۔ ویڈیو سٹارٹ کرنہٕ برونٛٹھ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ، کیٛازِ کہِ آل اوور میون ویڈیو چھُ پوٗرٕ کشمیٖرس تام واتان، مگر پتہٕ چھِ گژھان چینل مٔشتٕے سبسکرایب کرٕنۍ۔ مگر ییٚمہِ ساتہٕ تۄہہِ میٲنۍ اپڈیٹ واتٕنۍ گژھِ، چھُنہٕ پتہٕ تَمہِ ساتہٕ واتان، سُہ چھُ واریاہ لیٹ آسان وٲژمٕژ۔ تو اس لیے چینل کٔرۍزیو آز ضروٗری سبسکرایب۔ شاید چھِ بدقسمتی چینل گژھان مٔشتٕے سبسکرایب کرٕنۍ۔ بوٗزِو رپورٹ کِتھ پٲٹھۍ چھِ برونٛٹھ کُن یِوان۔ دراصل چھُ وننہٕ یِوان، واریاہ ٹایم ہسا گوٚو لڑکِس تہٕ کورِ پانہٕ ؤنۍ رِلیشن چلان، مگر لڑکہٕ کتھ جایہِ ووت پٔزۍ پٲٹھۍ، امیُک ناو تہِ ونو بہٕ تۄہہِ۔ اور لڑکہٕ سُنٛد پٔزۍ پٲٹھۍ ناو کیٛاہ اوس، سُہ تہِ ونو بہٕ تۄہہِ۔ اور یُس لڑکی ہُنٛد پٔزۍ پٲٹھۍ ناو اوس، سُہ تہِ ونو بہٕ تۄہہِ۔ وننہٕ چھُ یِوان، دراصل گوٚو لڑکس تہٕ کورِ پانہٕ ؤنۍ پیار محبت، مگر اتھ چھُ واریاہ ٹایم گوٚمُت۔ مگر وُنہِ چھِنہ لڑکس کرٕنۍ ضروٗری کٲم، أمِس چھُ وُنہِ سمکھُن أمِس لڑکی سۭتۍ۔ ییٚلہِ لڑکہٕ تہٕ کوٗر پانہٕ ؤنۍ سمکھِ، امہِ پتہٕ گژھِ کٲم، یِم وٕچھن پٔزۍ پٲٹھۍ أکِس بیٚکہِ سُنٛد برونٛہہ کنہِ فیس۔ ٹھیٖک چھُنہ؟ کیٛازِ کہِ سمکھُن چھُ ضروٗری آسان، چاہے لڑکس تہٕ کورِ پانہٕ ؤنۍ رِلیشن لو چھِ گژھان، تو یِمن چھِ مُلاقات ضروٗری آسان۔ اتھ بیسس پٮ۪ٹھ چھُ مُلاقات کُنہِ تہِ حالس منٛز کرُن آسان۔ مگر لڑکن کیٛاہ کٲم کٔر، بوٗزِو یتھ ویڈیوس منٛز۔ مگر وننہٕ چھُ یِوان، میانیو دوستو، لڑکن ہسا کوٚر اِلیگلی بارڈر کراس۔ اِلیگلی کوٚر بارڈر کراس لڑکن۔ یعنی ووٚنمو نا برونٛٹھٕے اوٚتانۍ، یہ عشق نہیں آسان، مشکل اسے پانا ہے، ایک آگ کا دریا ہے اور ڈوب کے جانا ہے۔ أمِس روٗد نہٕ یہِ خیال کِہیٖنۍ، بٕتھِ کیٛاہ گژھِ۔ یُس بٕتھِ چھِ گژھان، یہِ کَریو تٔمۍ بٕتھِ حٲران، بٕتھِ کیٛاہ معاملہٕ گوٚو یِمَن دۄن سۭتۍ۔ دراصل چھُ وننہٕ یِوان، یُس یہِ لڑکہٕ چھُ، یہِ چھُ اوسمُت روزن وول پاکستان، مظفر آبادس منٛز۔ محض 22 وُہُر لڑکہٕ۔ 22 وُہُر لڑکہٕ کیٛاہ چھُ آسان وۄنۍ؟ موسوٗمٕے مانتو۔ 22 وُہُر لڑکہٕ، أمۍ سُنٛد ناو چھُ ذیشان احمد میٖر آسان۔ ٹھیٖک چھُنہ؟ مُسلمان لڑکہٕ، پاکستانُک۔ اَمہِ پتہٕ کیٛاہ کٲم چھِ گژھان؟ أمۍ ہسا کوٚر سرحد پار۔ یُس زن لڑکی چھِ، أمۍ سُنٛد ناو چھُ وننہٕ یِوان ارم، ارم بانو۔ دوستو، یُس لڑکی ٲس، یہِ ہسا ٲس روزن واجِنۍ اوٗڑی منٛز۔ بوٗزِو وۄنۍ لاسٹ پوینٹ کیٛاہ چھِ۔ یُتھُے یہِ لڑکہٕ ووت، أمۍ کوٚر بارڈر کراس اِلیگلی۔ یہِ ووت أمِس لڑکی نِش فاینلی، مگر اتہِ کیٛاہ کٲم چھِ گژھان؟ یِم چھِ پانہٕ ؤنۍ مِلان تہٕ أکِس بیٚکِس سۭتۍ۔ تہٕ اتہِ چھِ کران ہندوستانٕچ آرمی کٲم، ہندوستانُک فوج کٲم، کیٛازِ کہِ تِمن ہٕنٛز کٲمٕے چھِ، اگر بارڈر کِنِتھ کانٛہہ اِلیگلی یی، تٔمِس پٮ۪ٹھ وار کرُن یا سُہ اریسٹ کرُن، ٹھیٖک چھُنہ؟ تہٕ اَمہِ پتہٕ کیٛاہ کٲم چھِ گژھان، لڑکس تہٕ کورِ چھِ یِم رٹان۔ ہاں، یِمن چھِ کھُلے ہاتھ رٹان، کھُلے رنگ رٹان، تہٕ اَمہِ پتہٕ چھِ یِمن اریسٹ کران۔ کٕم چھِ کران اریسٹ؟ انڈین آرمی رٹان۔ تہٕ اَمہِ پتہٕ چھِکھ یِم وننہٕ یِوان بنٛد تھٲومٕتۍ۔ مگر وُنہِ چھُ وننہٕ یِوان لڑکس تہٕ کورِ چھُ مُطٲبِق انویسٹیگیشن چھِ جٲری کہِ ٲخٕر کار مسلہٕ کیٛاہ چھُ، تُہۍ کیٛازِ آیِو أکِس بیٚکِس سۭتۍ؟ کیٛاہ لڑکس ترٛاونا یَلہٕ؟ کیٛاہ لڑکس تھاونا بنٛد؟ کیٛاہ لڑکی سۭتۍ کیٛاہ یی کرنہٕ؟ اتھ مُتعلق کیٛاہ اپڈیٹ یی، سُہ کرٕ بہٕ تۄہہِ واتناونٕچ کوٗشش۔ یہِ تہِ ونو بہٕ تۄہہِ، جو پیار ہوتا ہے، یہ بہت خطرناک چیز ہوتا ہے۔ اس سے انسان کو یہ پتہ نہیں چلتا آخر میں کیا کر رہا ہوں۔ کیٛاہ أمِس لڑکس آنا یہِ سمجھ، اگر بہٕ بارڈر کرٕ، ہندوستانُک فوج، یہِ چھُ واریاہ خطرناک، یہِ کیٛاہ مانہِ مےٚ، یہِ مےٚ اریسٹ کرِ؟ بیٚیہِ کیٛاہ اپڈیٹ یی اتھ مُتعلق، سُہ کرٕ بہٕ تۄہہِ واتناونٕچ کوٗشش۔ تیٖتِس ٹایمس تھٲیِو چینل سبسکرایب کٔرِتھ۔ وٕنکیٚن ویڈیوس بالکل یوٚتُے تانٮ۪تھ، دِیِو اجازت، نیکسٹ اپڈیٹس تام تھٲیِو پنُن خیال، روٗزِو وٕچھان حق کی آواز۔ گُلزار۔